ہے، مےٚ اوس اَنُن یہِ گُٹکہٕ پوٗرۍ اَکھ۔ کیٛاہ اوس یہِ اَنُن؟ گُٹکہٕ پوٗرۍ ٲس یہِ اَنٕنۍ۔ دِ تیٚلہِ مےٚ یَتھ، وَلہٕ بہٕ اَنَے اورَے۔ ہتا یار، بہٕ زانتھ ہا ژٕ خبر کَتہِ چھُکھ آمُت۔ یہِ چھُکھا یوٚت زِ کھیٛاہَم اَپٲری یہِ سورُے گُٹکہٕ پُٹکہٕ کھیٛاہَم۔ ہا بیٚہہ وۄنۍ یہِ۔ ہتا مانہِ، بہٕ درٛاس۔ یَپٲری چھُنہٕ، بیٚہہ وۄنۍ یہِ۔ ہتا مانہِ، بہٕ درٛاس۔ یَپٲری چھُنہٕ۔ او، ہِنہٕ گُجرٕ چھِ یَتَس۔